چھُ مِکٕس آسان مصالہٕ۔ اَمہِ پَتہٕ چھُ پَتہٕ اَتھ تٔلنِس پٮ۪ٹھ ترٛاوُن یہِ جوٗس، ٹماٹر جوٗس۔ ٹماٹر جوٗس، اَمہِ سۭتۍ چھِ زیادٕ لذت گژھان۔ اَمہِ سۭتۍ چھُ واریاہ ٹیسٹ یِوان۔ یہِ چھُ سورُے ترٛاوُن اَتھ سۭتۍ۔ کرو اس کو مکس پہلے۔ تھوڑا سا جوس بھی ڈالیں گے اس کو۔ کیُتھ ٹیسٹ چھُ ابا گوٚمُت؟ واریاہ اَصٕل گوٚمُت۔ اَصٕل چھا گوٚمُت؟ ندٲرۍ چھِنہ، یِمن چھُ الگٕے مَزٕ گژھان ییٚلہِ تُہۍ دانَس پٮ۪ٹھ رٔنِو۔ دانَس پٮ۪ٹھ ٲسۍزیو تُہۍ منٛزٕ منٛزٕ کران ٹرٛاے، کیٛازِکہِ اَسہِ چھِ صرف گیسَس پٮ۪ٹھ رَنان۔ پالک کۭژاہ لَگہِ؟ کھڑا ہوا اکھ تھوپ۔ اکھ تھوپ لَگہِ سا؟ یہِ ہے جی پالک۔ توجی یَپٲرۍ چھُ ہاکھ۔ ہاکھ تہِ کوٚڑ مےٚ۔ چلو، یوٗتُے لَگہِ ہا؟ گرٛیٖن ہاوُس کٔرۍ زِ بنٛد۔ بہٕ چھُس ہاکھ پَکناوان اَتھَس منٛز، مٔمی چھِ پَکناوان پالک۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ جگر میٲنۍ آسن سٲلِم ٹھیٖک۔ Welcome back again. امید کرتا ہوں کہ آپ سبھی خیر و عافیت سے ہوں گے۔ اللہ آپ سب کو سلامت رکھے۔ چینل پہ اگر نئے ہو تو چینل کو سبسکرائب ضرور کرنا۔ تو جی، ابھی ہوں میں فرینڈ کے گھر پر۔ یہ ہے جی عاقب بھائی، کیسے ہو بھائی؟ السلام علیکم بھائی۔ وعلیکم السلام۔ ایکچولی میں کل آیا تھا ان کے گھر، نائٹ کو میں ادھر ہی تھا۔ وٕنکیٚنَس چھِ نیرُن گرٕ کُن، کیونکہ لیٹ نا کافی زیادہ ہوا۔ ابھی بج چکے ہیں دن کے 2۔ لیٹ نا کافی زیادہ ہوا۔ میں نے سوچا ابھی جائیں گے یہاں سے گھر اور آج گھر میں کچھ سپیشل ریسیپی بنائیں گے۔ وۄنۍ چھُنہٕ پراپر پلان کینٛہہ، کیٛاہ نِمو گرٕ خٲطرٕ، کیٛاہ سپیشل بناوو، وہ آگے دیکھیں گے مارکیٹ میں۔ نکلیں گے بھائی یہاں سے؟ ہاں، بس چلو نکلتے ہیں۔ چلو نکلتے ہیں جی یہاں سے اور کرتے ہیں آج کا پیارا سا ولاگ سٹارٹ۔ فی الحال ہم یہاں سے نکلے۔ ییٚتہِ پٮ۪ٹھ نیرو أسۍ گۄڈٕنٮ۪تھ مارکیٹ کُن۔ نیرو حظ؟ اہن حظ، پَکھ حظ نیرو۔ پوز کیٛاہ چھُکھ دِوان؟ چلو نکلتے ہیں بھائی۔ فی الحال ہم پہنچے جی مارکیٹ۔ میں سوچ رہا تھا کہ میں لوں گا ندڑ۔ ندڑ انو گرٕ خٲطرٕ، تِمے بناوو آز۔ کہاں ملیں گے بھائی؟ مشکل ہے آج۔ مشکل ہے، کیوں؟ دکھتا ہی نہیں یار کہیں، ہم پوری مارکیٹ میں گھوم گئے ابھی تک۔ ملیں گے، ملیں گے، کیوں نہیں ملیں گے؟ فی الحال گرُک اَسہِ ندڑ کتہِ میلان۔ بیٚیہِ ونو بہٕ تۄہہِ اکھ کتھ، عاقب بھائی چینل کٔرۍزیو ضروٗر سبسکرائب۔ أمۍ سٕنٛز چینلہِ چھُ ناو موٹو ولاگر عاقب۔ أمۍ سٕنٛز چینل کرٕ بہٕ ڈسکرپشن باکسس منٛز مینشن۔ یہ ہے جی بائی پاس روڈ کپوارہ۔ باقی نا آپ دیکھ سکتے ہو، آج نا موسم کافی زیادہ اچھا ہے، آز چھِ اصل تاپھ۔ تو گایز، فی الحال وٲتۍ أسۍ یور۔ یِم گٔے ندٕرۍ۔ کٔہۍ چھِ کِلوٗ؟ 100 رۄپیہِ۔ تُہۍ تھٲیِو سر 1 کِلوٗ، 1 کِلوٗ۔ یہِ جی عاقب بھائی۔ اوٚڑ کِلوٗ، اوٚڑ کِلوٗ حظ، اوٚڑ کِلوٗ۔ 1 کِلوٗ کِنہٕ اوٚڑ کِلوٗ؟ کیوں؟ یہِ حظ 100 رۄپیہِ، مگر صاف حظ، صاف۔ اوٚڑ کِلوٗ تُلو۔ یِم چھِ کم؟ کِلوٗ برابر۔ کِلوٗ حظ، کِلوٗ، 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 کِلوٗ۔ کِلوٗ گژھِ برابر۔ یہ دیکھو بھائی، یِم چھِ صاف کٔرِتھ، ہا؟ بھائی کو ادھر ندر چھا ونان، یِمن کیٛاہ چھِ ونان؟ ندر۔ ندر ملے، ٹھیک ہے۔ تو ابھی بھائی نے لے لیا ہے 1 کلو، ٹھیک ہے۔ ندر تہِ ہٮ۪کو ؤنِتھ، ندر تہِ ہٮ۪کو ؤنِتھ۔ ژٕ کوٗتاہ روٚٹتھ؟ کِلوٗ روٚٹتھا؟ کِلوٗ رٹا میں نے، میں نے کلو رٹا۔ اچھا، کلو رٹا آپ نے۔ کٲشُر اردو۔ تو بھیا کو بڑی مشکل سے ندر مل گئے، تو ابھی ان نے کلو لے لیا، ٹھیک ہے۔ فی الحال رٔٹۍ مےٚ ندٕرۍ، یِم چھِ رَنٕنۍ وۄنۍ گرِ۔ تو دیکھیں گے آج ان کا ٹیسٹ۔ چلو۔ عاقب بھائی نے نا مجھے یہاں کپوارہ میں ڈراپ کیا، وہ نا یہاں سے گھر گیا۔ یہ سمکھیا میں فیصل بھائی۔ کیسے ہو بھائی؟ السلام علیکم۔ الحمدللہ بھائی، بڑھیا۔ اور سناؤ؟ اللہ کا کرم بھائی، اللہ کا کرم۔ فیصل بھائی نے مجھے کل رات کو فون کیا۔ ایکچولی نا اس کا پیج ہیک ہوا تھا۔ أمۍ ووٚن، پگاہ سمکھی زِ مےٚ، مےٚ چھِ کینٛہہ سیٹنگ کَرٕنۍ اَتھ۔ تو فی الحال ہم یہاں سے کچھ کھاتے ہیں، کیونکہ بھوک نا کافی زیادہ لگی۔ کیا کھاتے ہیں بھائی؟ ہاں، چاول منگوائے، چاول کھاتے ہیں۔ کھانا ہی کھاتے ہیں۔ کھانا ابھی ٹائم بھی ہے شاید کھانے کا۔ فی الحال کھیٚمو أسۍ بتہٕ۔ تھوڑا لیٹ بھی ہو گیا، بٹ ٹرائی کرتے ہیں۔ ابھی 3 بج گئے، لیکن پھر بھی کھانا ہی کھا رہے ہیں۔ آپ کو جان یہاں آ گئی تھی قسم سے۔ میں رات کو 5 بجے سویا ہوں، یہی سوچ رہا تھا کنٹینیوسلی کہ اگر پیج چلا گیا بھائی، میں کروں گا کیا؟ کروں گا کیا؟ کروں گا کیا؟ میں اتنی محنت جو ہے، جو بھی کیا بھائی، وہ پھر دوبارہ کہاں سے لاؤں گا وہ ویڈیوز میں؟ بھائی، thank you. آ چکے ہیں اپنے فرینڈ کے ریسٹورنٹ پہ اینڈ اپنے ساتھ میں ایک اسپیشل بندہ۔ ہاں، ماشاءاللہ۔ فی الحال ہم کھاتے ہیں جی کھانا، کیونکہ بھوک نا کافی زیادہ لگی۔ بسم اللہ الرحمن الرحیم۔ فی الحال میں گھر پہنچا، حالت نا پوری خراب ہو چکی ہے، کیازِ کہِ بہٕ چھُس واریاہ زیادٕ تھوٚکمُت۔ فی الحال ووتُس بہٕ گرٕ، ندٕرۍ ترٛٲے پریشرس منٛز۔ اتھ چھِ واریاہ طریٖقہٕ رننس، آپ نا دیکھ سکتے ہو۔ یِم ترٛٲے پریشرَس منٛز، یِم چھِ لگاوٕنۍ گۄڈٕنٮ۪تھ پاکَس۔ یَتھ چھِ ترٛاوُن گۄڈٕنٮ۪تھ آب، کۭتِس ٹایمَس چھِ تھاوُن یہِ؟ 15 مِنٹَن۔ 15 مِنٹَن تقریٖباً پاک دیُن۔ فِلحال چھِ اَتھ لیٚدٕر ترٛاوٕنۍ منٛز۔ ترٛاوُس نوٗن۔ نوٗن تہِ چھُ اَتھ منٛز ترٛاوُن۔ اور کیا ڈالنا ہے؟ آ، ترٛاوُس آب۔ آب۔ لَگٮ۪س پاک۔ توٚت آب ترٛاوُس۔ ماز لگاوو أسۍ الگ پاکَس، فِلحال گژھن یِم تیار۔ یِم رَنوکھ أسۍ دانَس پٮ۪ٹھ رَنوا کِنہٕ گیسَس پٮ۪ٹھ؟ دانَس پٮ۪ٹھٕے رَنو۔ کیٛازِکہِ دانہٕ کِس چھُ الگٕے ٹیسٹ گژھان۔ فِلحال گژھو بہٕ تہٕ مٔمی وارِ منٛز۔ اَسہِ چھِ وٲر ییٚتی نزدیٖک۔ أسۍ ترٛاوو اَتھ پالک تہٕ ہاکھ سۭتۍ۔ پالک تہٕ ہاکھ ترٛاوو سۭتۍ، کیونکہ نا اس سے زیادہ ٹیسٹ ہوگا۔ او بھائی، آپ دیکھ سکتے ہو، رب چھِ واریاہ زیادٕ۔ ابھی نا شام کا ٹائم ہے، اس میں ہے۔ یہِ پالک ہے؟ پالک کۭژاہ لگہِ؟ کھڑو اکھ تھوپا۔ اکھ تھوپ لگہِ سا؟ یہ ہے جی پالک۔ تو جی یپٲرۍ چھُ ہاکھ۔ ہاکھ تہِ کوٚڑ مےٚ۔ چلو، یوٗتٕے لگہِ۔ آ، یہِ چھُ سٮ۪ٹھاہ۔ گرٛیٖن ہاوُسا کٔرۍ زِ بنٛد۔ بہٕ چھُس ہاکھ پکناوان اتھس منٛز، مٔمی چھِ پکناوان پالک۔ یِم ریسِپی گژھن منٛزٕ منٛزٕ بناوٕنۍ، الگ ہی مزہ آتا ہے ان کو بنانے میں۔ بہٕ آوُس وٕنکیٚنَس سٹور کمرس منٛز، یہاں پہ ہے جی جوس، کوکو کولا۔ کوکو کولا چھُنہٕ یہِ کینٛہہ، یہ ہے جی ٹمیٹو جوس۔ دیکھو بھائی، میں کہاں سے چڑھا تھا۔ اوہ، اتھ چھِ پٮ۪وان واریاہ چیٖز سۭتۍ ترٛاوٕنۍ۔ یہ ہے جی ابا جان، ابا جان تہِ کرِ تھوڑا ہیلپ۔ یِم چھِ نَدٕرۍ پٮ۪وان لاگٕنۍ پاکَس۔ پاک دِتُکھ، پَتہٕ کھٲلۍ یِم واپَس یِم منٛز۔ پَتہٕ چھِ لگاوُن اَتھ منٛز تیٖل۔ تیٖل۔ آ، یہِ چھِ لگاوُن، پالک چھِ لگاوٕنۍ الگ پاکَس۔ پَتہٕ لَگہِ پاکھ ہنا، پَتہٕ چھُ اَتھ تیٖلَس پٮ۪ٹھ ترٛاوُن یِم گَنٛڈٕ۔ گَنٛڈٕ ییٚلہِ یِن اَصٕل پٲٹھۍ، پَتہٕ ترٛوو یہِ پالک چیٖرِتھ، مِٹ کٔرِتھ اَتھ پٮ۪ٹھ۔ مِٹ کٔرِتھ۔ آ، پَتہٕ ترٛوو یہِ دٕنِتھ اَتھ منٛز، مِٹ، تُہۍ اَتھ مِٹ بَنوو، پَتہٕ ترٛوو اَتھ پٮ۪ٹھ دٕنِتھ۔ ترٛوو یہِ، پَتہٕ چھُ یہِ تیٖلَس پٮ۪ٹھ یہِ اَنُن اَصٕل پٲٹھۍ۔ ییٚلہِ یہِ تیٖلَس پٮ۪ٹھ یی، مصالہٕ وصالہٕ ہٮ۪تھ، یِم گَنٛڈٕ یِن اَصٕل پٲٹھۍ یِن، تَمہِ پَتہٕ چھِ اَتھ منٛز ترٛاوٕنۍ نَدٕرۍ واپَس، یہِ گژھِ واریاہ اَصٕل۔ رَنو مگر دانسٕے پٮ۪ٹھ۔ دانَس پٮ۪ٹھ چھُ گژھان زبردست ٹیسٹ۔ دانَس پٮ۪ٹھ روزِ بیٹر۔ گیسَس پٮ۪ٹھ تیُتھ کینٛہہ، یُتھ دانَس پٮ۪ٹھ۔ یہِ چھُ خۄداے سُنٛد نِظام اَکھ۔ بِلکُل صحیح۔ دان چھُ پَتہٕ پٮ۪ٹھَے آمُت تہٕ اَتھ منٛز چھُ گژھان واریاہ اَصٕل۔ اَتھ چھِ ترٛاوُن ٹماٹر جوٗس تہِ سۭتۍ۔ ہمارے ساتھ ہے ابھی ابو بکر۔ ژےٚ چھُے کیٛاہ تام موٗڈ آف، ژےٚ کیٛازِ موٗڈ آف؟ ژےٚ دیُت نہٕ مےٚ اوترٕ کیک کِہیٖنۍ۔ آپ کہاں تھے؟ مامہٕ سٕنٛدِ۔ مامہٕ سٕنٛدِ چھُ اوسمُت یہِ، ماموں کے گھر گیا تھا ایکچولی۔ نَدٕرۍ بَناونَس منٛز کَرکھا تھوڑا ہیلپ اَسہِ؟ آ۔ یہِ کَرِ اَسہِ ہیلپ۔ تو جی فی الحال نا کچھ ٹائم لگے گا ان کو تیار ہونے میں۔ مصالہٕ تہِ چھُ اَبَن تھوٚمُت تیار کٔرِتھ۔ رُہَن تہِ چھُ تیار، گرم مصالہٕ تہِ چھُ، بَجہِ ٲلہٕ تہِ چھِ، فٔدنہٕ تہِ چھِ، یِم گٔے مرژٕوانٛگَن۔ مرژٕوانٛگَن تہِ چھِ۔ یہِ چھُ بیٛاکھ مصالہٕ یِوان، یِم رَلہٕ گاڈٕ آسان، کٔٹھۍ مِکٕس آسان۔ بٲدیان وغیرہ اَتھ منٛز۔ آ، یہِ چھُ مِکٕس آسان مصالہٕ۔ اَمہِ پَتہٕ چھِ پَتہٕ اَتھ تٔلنِس پٮ۪ٹھ ترٛاوُن یہِ جوٗس، ٹماٹر جوٗس۔ ٹماٹر جوٗس، اَمہِ سۭتۍ چھِ زیادٕ لَذت گژھان۔ اَمہِ سۭتۍ چھِ واریاہ ٹیسٹ یِوان۔ فاینلی یِمَن لوٚگ اَصٕل پٲٹھۍ پاک۔ آپ دیکھ سکتے ہو، سٲنۍ چونچی اُکنی، ہم دیکھیں گے کیسے ہوئے ہیں۔ آپ دیکھ سکتے ہو، پاک چھُ اَصٕل پٲٹھۍ لوٚگمُت یِمَن۔ اب ٹرائی کر کے دکھاؤ، اَصٕل چھا لوٚگمُت؟ اب ہم جلائیں گے جی آگ۔ تیٖل گوٚو اَصٕل پٲٹھۍ تیار، اَتھ چھِ ترٛاوٕنۍ گۄڈٕ منٛز نَدٕرۍ۔ او بھائی، اَتھ چھِ نَدٕرۍ ترٛاوٕنۍ کینٛہہ ٹایمَس خٲطرٕ منٛز۔ ان کو نا الگ ہی مزہ آتا ہے کھانے میں۔ اَتھ ترٛوو مےٚ ماز سۭتۍ، اَتھ دِمو تھوڑا تٔلیُن، 5-6 مِنٹَن، پَتہٕ کَڑو یہِ نٮ۪بَر، پَتہٕ ترٛاوو اَتھ منٛز گَنٛڈٕ۔ گَنٛڈٕ ترٛاوٕنۍ سۭتۍ۔ پَتہٕ ترٛاوُس پالک۔ پالک بھی۔ اس کے بعد؟ پَتہٕ ترٛاوُس بیٚیہِ یہِ واپَس۔ یہِ ترٛاوُن رَلٲوِتھ تَتھ سۭتۍ۔ رَلٲوِتھ ترٛاوو پَتہٕ واپَس۔ پَتہٕ ترٛاوُس پرٛٮ۪تھ کانٛہہ مصالہٕ۔ سۭتۍ۔ پَتہٕ تھاوُن یہِ کینٛہہ ٹایمَس خٲطرٕ، گژھِ تیار۔ تھاوو بَگارَس پَتہٕ کینٛہہ ٹایمَس، یہِ گژھِ تھوڑا تیار۔ اب ہم اس کو ڈالیں گے پیاز۔ پیاز ترٛٲو اَتھ گَنٛڈٕ، یِمَن لَگہِ تھوڑا تٔلیُن۔ بسم اللہ الرحمن الرحیم۔ یہِ چھُ سورُے ترٛاوُن اَتھ سۭتۍ۔ کرو اس کو مکس پہلے۔ دیکھو بھائی، کافی بڑھیا سا۔ دانس پٮ۪ٹھ چھِ گژھان الگٕے ٹیسٹ۔ ایک بار آپ بھی ٹرائی کرنا، دامرس پٮ۪ٹھ بنٲیزیو۔ ہم بولتے ہیں جی اس کو دان، کچھ بولتے ہیں دامُر۔ اتنا پانی ٹھیک ہے؟ ہاں، اتنا کافی ہے۔ بیٚیہِ چھُس ترٛاوُن؟ نہیں، نہیں۔ تھوڑا سا جوس بھی ڈالیں گے اس کو، پھر یہ اچھا ہو جائے گا۔ ابھی نا میں آیا اپنے روم میں، میں نے سوچا تھوڑا سا ریسٹ کریں گے، کیازِ کہِ بہٕ تھوٚکُس واریاہ زیادٕ۔ بہٕ وَنہٕ صرف اَکٕے کَتھ، منٛزٕ منٛزٕ گژھِ پنٛنِس مٲلِس ماجہِ ہیلپ کَرٕنۍ، کیازِ کہِ الگٕے سکوٗن چھُ میلان، بیٚیہِ چھِ مول موج تہِ گژھان خۄش۔ میں نا ابھی اپنے روم میں ہوں، اس کو تھوڑا سا ٹائم لگے گا تیار ہونے میں، تب تک میں تھوڑا سا ریسٹ کروں گا۔ تو دوستو، کافی ٹائم کے بعد ندڑ گئی تیار۔ آپ دیکھ سکتے ہو، ماشاءاللہ، ان کا ٹیسٹ نا، I think, کافی بڑھیا سا ہوگا۔ یہ دیکھو جی، ممی تہِ لٔج بتہٕ شیرنہِ۔ یہ دیکھو جی، منہ میں نا پانی بہت آتا ہے یہ دیکھ کے۔ تۄہہِ چھُوا یِوان؟ کمنٹ کر کے ضرور بتانا۔ یہ ہے جی آنچار۔ ابا جان کرے گا اس کا ٹیسٹ۔ اس کا ٹیسٹ نا، I think, کافی بڑھیا سا ہوگا۔ کیُتھ ٹیسٹ چھُ ابا گوٚمُت؟ واریاہ اَصٕل گوٚمُت۔ اَصٕل چھا گوٚمُت؟ ندٕڑ چھِنہ، یِمن چھُ الگٕے مَزٕ گژھان ییٚلہِ تُہۍ دانَس پٮ۪ٹھ رٔنِو۔ دانَس پٮ۪ٹھ ٲسۍزیو تُہۍ منٛزٕ منٛزٕ کران ٹراے، کیازِکہِ اَسہِ چھِ صرف گیسَس پٮ۪ٹھ رَنان۔ فی الحال میں کرتا ہوں اس کا ٹیسٹ۔ بسم اللہ الرحمن الرحیم۔ کافی بڑھیا سا۔ ایسی ریسیپی نا ہمیں کبھی کبھی بنانی چاہیے، کیونکہ اس سے نا الگ ہی مزہ آتا ہے۔